ارشاد صٲبَس، یِم یِن تہٕ پَنُن کلام کَرن عنایت۔ ساقی ارشاد صٲب۔ بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ غزلہِ ہُنٛد مطلع چھُ نثار صٲب۔ ییٚتہِ زیو نہنا، تتہِ سورُے نیٖلام گژھان۔ ییٚتہِ زیو نہنا، تتہِ سورُے نیٖلام گژھان۔ تتھ شہرس منٛز دۄہلے بازے شام گژھان۔ ہاے ہاے، ہاے ہاے۔ ییٚتہِ زیو نہنا، تتہِ سورُے نیٖلام گژھان۔ تتھ شہرس منٛز دۄہلے بازے شام گژھان۔ اور شعر چھُ کہِ ییٚمۍ تہِ پنٕنۍ پہچان مِٹٲو خۄدار ؤنِتھ۔ ییٚمۍ تہِ پنٕنۍ پہچان مِٹٲو خۄدار ؤنِتھ، تٔسۍ اِنسانس ہر وقت بد انجام گژھان۔ تٔسۍ اِنسانس ہر وقت بد انجام گژھان۔ اور شعر چھُ کہِ بطورِ خاص کہِ ینہٕ بیٚیہِ آرن تیٖر چلو تس معصوٗمس۔ ینہٕ بیٚیہِ آرن تیٖر چلو تس معصوٗمس، تنہٕ سیٚکہِ صحرا ترٛیش چھِنہٕ اِنکام گژھان۔ ینہٕ بیٚیہِ آرن تیٖر چلو تس معصوٗمس، تنہٕ سیٚکہِ صحرا ترٛیش چھِنہٕ اِنکام گژھان۔ اور شعر چھُ کہِ از تہِ پھۄلان ییٚلہِ گاش چھُ صُبحُک کشمیٖرس۔ از تہِ پھۄلان ییٚلہِ گاش چھُ صُبحُک کشمیٖرس، مُسلِم مسجد پنڈت مندر رام گژھان۔ از تہِ پھۄلان ییٚلہِ گاش چھُ صُبحُک کشمیٖرس، مُسلِم مسجد پنڈت مندر رام گژھان۔ اور کٔمۍ تام پھٔہلٲو بدامنی پیروارِ اندر۔ کٔمۍ تام پھٔہلٲو بدامنی پیروارِ اندر، سرکارس نِش کٲشُر اکھ بدنام گژھان۔ سرکارس نِش کٲشُر اکھ بدنام گژھان۔ اور شعر چھُ کہِ، مقطع چھُ کہِ ییٚلہِ منٛز رٲژن یاد پٮ۪وان چھُم ساقی سُے۔ ییٚلہِ منٛز رٲژن یاد پٮ۪وان چھُم ساقی سُے، قلبس میٲنِس زایہِ سورُے آرام گژھان۔ بیٚیہِ غزلہِ ہٕنٛدۍ پرٕ بہٕ کینٛہہ شعر، اگر اجازت آسہِ۔ مطلب چھُ کہِ تٔمۍ خواب سجٲوِتھ لوگ کھسُن آسمانس کُن۔ میٖر صٲب، تٔمۍ خواب سجٲوِتھ لوگ کھسُن آسمانس کُن، مے لوٚگ گُزر ہر وقت صرف طوٗفانس کُن۔ تٔمۍ خواب سجٲوِتھ لوگ کھسُن آسمانس کُن، مے لوٚگ گُزر ہر وقت صرف طوٗفانس کُن۔ اور شعر چھُ کہِ یی لانہِ لیکھِتھ اوسُم مےٚ ٲخٕر میوٗلُم تی۔ یی لانہِ لیکھِتھ اوسُم مےٚ ٲخٕر میوٗلُم تی، کرِ ہے پتو کیٛاہ میون گژھُن آستانس کُن۔ یی لانہِ لیکھِتھ اوسُم مےٚ ٲخٕر میوٗلُم تی، کرِ ہے پتو کیٛاہ میون گژھُن آستانس کُن۔ اور شعر چھُ کہِ تنہٕ پٮ۪ٹھ جمع یُس روٗد کران زر ٲخٕر وُچھ۔ شہباز صٲب، تنہٕ پٮ۪ٹھ جمع یُس روٗد کران زر ٲخٕر وُچھ، اتھ چھُنہٕ پیوٚوُے تس تہِ گژھُن مٲدانس کُن۔ تنہٕ پٮ۪ٹھ جمع یُس روٗد کران زر ٲخٕر وُچھ، اتھ چھُنہٕ پیوٚوُے تس تہِ گژھُن مٲدانس کُن۔ اور شعر چھُ کہِ نظرِ کرم آسان یس تٔمۍ سُنٛد توے۔ نظرِ کرم آسان یس تٔمۍ سُنٛد توے، عمرن تہِ چھنہٕ سُہ زانٛہہ یِوان ایٖمانس کُن۔ اور شعر چھُ کہِ یہِ چھُ مےٚ بطورِ خاص کہِ تمنا اگر سوران دِلُک چھُنہٕ تس وۄنۍ۔ بطورِ خاص ایوانِ صدارتس منٛز یِم۔ تمنا اگر سوران دِلُک چھُنہٕ تس وۄنۍ زِ۔ بہٕ چھُس توجہ یژھان۔ تمنا اگر سوران دِلُک چھُنہٕ تس وۄنۍ زِ، تیٚلہِ گژھ ژٕ نظرا ترٛاو قبرستانس کُن۔ تمنا اگر سوران دِلُک چھُنہٕ تس وۄنۍ زِ، تمنا اگر سوران دِلُک چھُنہٕ تس وۄنۍ زِ، تیٚلہِ گژھ ژٕ نظرا ترٛاو قبرستانس کُن۔ اور شعر چھُ کہِ پٮ۪نٛجہِ لٲگِتھ پتہٕ ؤنۍزٮ۪س بیٚکہِ سٕنٛدِ ٲب گِنٛدٕنۍ۔ پٮ۪نٛجہِ لٲگِتھ پتہٕ ؤنۍزٮ۪س بیٚکہِ سٕنٛدِ ٲب گِنٛدٕنۍ۔ گۄڈٕ گژھِ بہتر نظرا ترٛاوٕنۍ پانس کُن۔ پٮ۪نٛجہِ لٲگِتھ پتہٕ ؤنۍزٮ۪س بیٚکہِ سٕنٛدِ ٲب گِنٛدٕنۍ۔ پٮ۪نٛجہِ لٲگِتھ پتہٕ ؤنۍزٮ۪س بیٚکہِ سٕنٛدِ ٲب گِنٛدٕنۍ۔ گۄڈٕ گژھِ بہتر نظرا ترٛاوٕنۍ پانس کُن۔ اور شعر چھُ کہِ یہِ چھُ تتھ بجر دیُتمُت خۄدایَن اسلامُک۔ یہِ چھُ تتھ بجر دیُتمُت خۄدایَن اسلامُک۔ لُکھ چھِ توے دوران از ایرانس کُن۔ تتھ بجر دیُتمُت خۄدایَن اسلامُک۔ لُکھ چھِ توے دوران از ایرانس کُن۔ اور مقطع چھِ پیش کہِ مجبوٗر کٔرِتھ پٔشران چھِ ساقی دٲدۍ پنٕنۍ۔ مجبوٗر کٔرِتھ پٔشران چھِ ساقی دٲدۍ پنٕنۍ۔ نتہٕ کس آسان شوق اژُن۔